گژھان۔ روح تک کانپ جاتی ہے، ییٚلہِ اِنسان چھُ بوزان کینسر۔ اللہ تعالیٰ رٔچھِن، یہِ زبردست ڈیڈلی ڈِزیٖز۔ تہٕ حال ہی دنوں میں ہم نے دیکھا کہ اَمیُک رجحان ہیوٚتُن کٔشیٖرِ منٛز بڑُن۔ ڈاکٹری حساب چھِ دپان 1/3 کیٛاہ 2/3 of cancers are preventable. They are preventable. یِمے سالِڈ ٹیوٗمرز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Today I had the honor of recording a podcast with Professor Dr. Sheikh Ejaz Aziz, Kashmir's pioneering oncologist and former head of the Department of Medical Oncology at SKIMS Soura, Srinagar. Dr. Sheikh Ejaz stands as a beacon in Jammu and Kashmir's medical landscape, having led the medical oncology department at Sher-e-Kashmir Institute of Medical Sciences for years. His expertise spans chemotherapy, bone marrow transplants, and managing region-specific cancers like stomach and cervix types prevalent here. With a career marked by clinical innovation, research publications, and awards such as the ISMPO Lifetime Achievement and ASCO membership, Dr. Aziz has trained generations of doctors while emphasizing early detection and patient-centered care in resource-limited setting. This introduction captures the essence of a doctor whose work blends science, compassion, and resilience, perfect for our podcast audience seeking insights on cancer awareness and hope in Kashmir. Stay tuned for the full episode. Thank you very much. السلام علیکم ورحمۃ اللہ وبرکاتہ۔ انسان چھُ شاید اللہ تعالیٰ ہن مضبوٗط تہِ بنوومُت تہٕ کمزور تہِ بنوومُت۔ کمزور اِن the sense کہِ أسۍ چھِ، we are very much aligned towards diseases۔ یا أسۍ ونو آز برونٛٹھ 50-60 ؤری نسا ٲسۍ نہٕ انسان زیادٕ بٮ۪مار پٮ۪وان کینٛہہ، کیٛازِ شاید crowded cities, processed diets, pollution, stress, sedentary habits، یِم ٲسۍ نہٕ کِہیٖنۍ۔ اکھ تیُتھ بٮ۪ماریا چھِ، تیُتھ دودا چھُ، ییٚمیُک ناو بوٗزتھٕے چھُ انسانس تھر تھر ہِش اژان، روح تک کانپ جاتی ہے، ییٚلہِ انسان چھُ بوزان کینسر۔ اللہ تعالیٰ رٔچھِن، یہِ زبردست ڈیڈلی ڈِزیٖز۔ تہٕ حال ہی دنوں میں ہم نے دیکھا کہ اَمیُک رجحان ہیوٚتُن کٔشیٖرِ منٛز بڑُن۔ اوترے آو اکھ رپورٹ کہِ ڈیلی چھِ 35 ٹُو 38 پیشنٹس یِم زن چھِ آسان کینسرٕکۍ شکار گٔمٕتۍ۔ آز چھِ آمٕتۍ أسۍ ڈاکٹر صٲبس، یِہُنٛد تعارُف مےٚ ویڈیو کِس گۄڈٕنِکسٕے سیگمنٹس منٛز دیُت۔ یِم چھِ اَسہِ بالکل اکھ پروفیشنل ڈاکٹر صٲب۔ اللہ تعالیٰ ہن چھِ یِمن حکمت دِژمٕژ، یِمن چھُ کٲفی علم اور پچھلے کئی ڈیکیڈ سے یہ اس پروفیشن میں ہے۔ سون گۄڈٕنیُک سوال روزِ ڈاکٹر صٲبس، ڈاکٹر صٲب، اَسہِ ؤنۍ تو تُہۍ، یُس زن یہِ کینسرُک بار ہیوٗ زن، یہِ بٔرڈن ہیوٗ زن سانہِ ویلی منٛز پیوٚو، دۄہ کھۄتہٕ دۄہ چھِ یِم نمبر بڑان، یہِ چھُ اکھ کھوژنٕچ علامت۔ بیٚیہِ ؤنۍ تو ڈاکٹر صٲب اَسہِ، کم چھِ کامن کینسرس یِم زن کٔشیٖرِ منٛز موہنِو ٲسۍتن، زنان ٲسۍتن، یۄس یہِ لاگوٗ گوٚمُت چھِ، ٹرینڈ چھِ چالوٗ گٔمٕژ؟ شُکریہ جناب۔ عرض چھُم یہِ کہِ یہِ چھِ پٔز کتھ تُہنٛز ونٕنۍ کہِ پٔتمٮ۪ن کینٛہہ وقتس منٛز چھُ کینسرُک تناسب بڑیومُت، تہٕ اتھ چھِ واریاہ وجہ، لیکن اکھ اِمپاٹنٹ وجہ چھُ یہِ کہِ ڈِٹیکشن ریٹ چھِ وۄنۍ واریاہ ژٔر۔ مطلب، برونٛٹھ اوس نہٕ یہِ تشخیٖص، ٲسۍ نہٕ اَسہِ تیٖژاہ فیسلٹیٖز ایویلیبٕل کینٛہہ، تِم ٹیسٹ ٲسۍ نہٕ ایویلیبٕل کینٛہہ، ییٚمہِ سۭتۍ أسۍ وَنو کہِ أمِس تکلیٖف چھُ کینسر۔ تہٕ وِد the result ٲسۍ they would die unnoticed. بِلکُل سر۔ انڈایگنوزڈ۔ مگر آز کل کِس وقتس منٛز چھِ، بہٕ وَنہٕ، 9 out of 10، 10 out of 10 people know their disease. And that is because of the detection rate in this disease has become phenomenally more and correct, accurate. So اکھ چھِ سۄ کتھ یہِ وننٕچ۔ دوٚیِم کتھ چھِ یہِ کہِ لایف سٹایلس سۭتۍ، اِکنامِک حالات ٹھیٖک گژھنہٕ سۭتۍ، کھٮ۪ن چٮ۪نٕکۍ عادات ٹھیٖک گژھنہٕ سۭتۍ بڑے لانجِوِٹی۔ ٹھیٖک۔ تہٕ ییٚمہِ وِزِ لانجِوِٹی بڑے، اَسہِ اوس آسان غلبہٕ سٲنِس یَتھ this part of developing world کہِ اَسہِ اوس آسان یہِ حظ یہِ کمیونِکیبل ڈِزیٖز آسہٕ واریاہ ژَرِ، نان کمیونِکیبل ڈِزیٖز آسہٕ نہٕ تیٖژاہ کینٛہہ۔ تیٖژاہ کینٛہہ۔ وِد the result یُس اَسہِ بوٗزتو تقریٖباً آز برونٛٹھ 40-50 ؤری تناسب اوس آسان، اَسہِ اوس آسان غلبہٕ کمیونِکیبل ڈِزیٖزن ہُنٛدُے، اِنفیکشنن ہُنٛدُے، کیازِ لِوِنٛگ کنڈِشنز، ہایجیٖن تہٕ فاینانشل سٹیبلٹی تہِ ٲس نہٕ آسان تیٖژاہ کینٛہہ۔ وِد the result ٲسۍ یہِ حظ یہِ تِم سُچویشن کٔرِتھ اوس تِہُنٛدُے غلبہٕ۔ لہذا سۄ پالسی ٲس ایپلِکیبل 40 ؤری برونٛٹھ کمیونِکیبل ڈِزیٖز۔ مگر وۄنۍ With the passage of time یَنہٕ پٮ۪ٹھ لایف سٹایل چینج گوٚو، values and virtues of life have changed. Then what we call our eating and food habits have changed, our mobility has changed, our commuting has changed. With the result, بیٚیہِ گٔے کٲم، أسۍ چھِ حظ ایڈِٹِوز کھٮ۪نَس منٛز ہر کُنہِ جایہِ، کانٛہہ تہِ چیٖز کٔرِو تُہۍ، you name anything which does not have additive. بِلکُل سر۔ So therefore, what we are saying is that, in other words, we would say کہِ مِلاوَٹھ چھِ۔ مِلاوَٹھ چھِ، بِلکُل۔ چھِ۔ اِن اَدر وٲڈٕس، أسۍ چھِ یہِ تہِ وَنان کہِ کانٛہہ چیٖز پروڈکشن بڑاونہٕ خٲطرٕ أسۍ چھِ فرٹیلائزرز استعمال کران، بِلکُل سر۔ آرگینِک چھُ واریاہ کم، اِن آرگینِک فرٹیلائزرز چھِ استعمال کران۔ أتھۍ سۭتۍ سۭتۍ چھِ سٲنۍ عادات بدلے۔ وٕچھِو، سموکِنگ یُس تناسب چھُ، سموکِنگ ہُنٛد تناسب چھُ سٮ۪ٹھاہ ژوٚر آز سانہِ کمیونٹی منٛز۔ اِنفیکٹ بہٕ وَنو، اِنڈیاہَس منٛز چھُ یِوان سموکِنگ کیپٹل ماننہٕ اروناچل پردیش۔ اچھا۔ تَتی چھِ یِم سموکِنگ رِلیٹڈ کینسرز واریاہ ژٔرۍ۔ مگر کٔشیٖر چھُ دوٚیمِس ترٛیٚیِمِس نمبرَس پٮ۪ٹھ تَمہِ پَتہٕ۔ أسۍ چھِ کرور بٲدِس رۄپیَس رٮ۪تَس سگریٹَن ہُنٛد سیون کران۔ بِلکُل سر۔ وِد the result چھِ گژھان کٲم، یہِ چھِنہٕ أسۍ صرف پانہٕ یوت خراب کران، یِم سۭتۍ دٔچھِنۍ کھووٕرۍ نفر آسان، تِمن چھُ یہِ حظ یہِ نۄقصان واتان، بِلکُل سر۔ سموکِنگ گوٚو نہٕ وۄنۍ سموکِنگ یٲژ، سموکِنگ گٔے نہٕ پیسِو سموکِنگ یٲژ۔ بیٛاکھ چھُ حظ آسان مطلب سُہ گُٹکا پان، حالانکہِ سُہ چھُنہٕ ییٚتہِ تیوٗتاہ رٲیِج کینٛہہ۔ مگر تَمہِ باوجوٗد چھِ تِم ہیبِٹس۔ بیٚیہِ حظ ایٖٹِنگ ہیبِٹس۔ أسۍ چھِ کران کٲم، we take lot of fried and, you know, what you call salty foods. مطلب یِم باربِکیوٗز۔ باربِکیوٗز، آ۔ سو تَتھ منٛز چھِ گژھان کٲم، تَتھ منٛز چھِ اَسہِ یہِ چھُ آسان حظ، یُس یہِ، یِم چھِ آسان ایمینو ایسڈس، ماز، میٖٹ یا پولٹری، یِمن چھُ آسان ایمینو ایسڈس۔ تَتھ منٛز چھِ گژھان کٲم، یُس یہِ فینایل ایلینین چھُ اکھ، أسۍ چھِ سِکہٕ تُجن ہٕنٛز کتھ کران، بِلکُل، آ۔ اتھ منٛز چھِ تِم، تَتھ چھِ وَنان پایرولایزیٹس۔ اچھا۔ سُہ چھُ اکھ پروڈکٹ نیران اتھ باربِکیو کرنہٕ سۭتۍ، pyrolysates of phenylephrine and alanine۔ تِمن منٛز چھُ آسان کنٹینٹ آف نایٹرایٹ واریاہ ژوٚر۔ وِد the result چھِ آسان یہِ رِسک، چھِ اِمپارٹ کران تِم سرطان، کینسر، سٔر۔ تہٕ یہِ وٕچھِو، یہِ چھُ اَسہِ راے، this is prevalent everywhere, in every nook and corner of the valley. آ، بِلکُل۔ اینڈ بیٚیہِ we do not exercise۔ مطلب أسۍ چھِ وۄنۍ اَتھ وَنان چھِ أسۍ، برونٛٹھ ٲسۍ وَنان ییٚلہِ سُہ کوکا کولا اِنٹرڈیوٗس گوٚو، کوکا کولایزیشن، کہِ أسۍ چھِ وۄنۍ چھِ سورُے أسۍ رِموٹَس پٮ۪ٹھ کران۔ مطلب برونٛٹھ اوس آسان، اگر ٹی وی یَس اوس اینٹنا آسان ڈالُن، ٲسۍ ہیٚرِ وٕچھان، ہے، یہِ وٕچھ، یہِ گوٚوا، یہِ آوا، سگنل آیا۔ سگنل آیا۔ آز چھُنہٕ کینٛہہ، آز چھُ تۄہہِ رِموٹسٕے پٮ۪ٹھ سورُے کَرُن۔ بِلکُل سر۔ وِد the result چھِ گژھان موبِلِٹی چھِ کم۔ وِد the result چھِ we add weight and we add things which are not healthy for our general well-being and good performance status. With the result چھِ گژھان کٲم، یِم چھِ بَنان پوٹینشل تھرٛیٹس آف یہِ حظ یہِ کینسر آسٕنۍ۔ یِتھ کٔنۍ تۄہہِ پننِس تمہیٖدسٕے منٛز ووٚنوُ، سٲری سیڈنٹری ہیبِٹس، پولیوشن وغٲرٕ، یِم تہِ تۄہہِ ووٚنوُ، تۄہہِ بِلکُل ٹھیٖک پٲٹھۍ ووٚنوُ تۄہہِ۔ لہذا چھُنہٕ رِپیٖٹ کرنٕچ سُہ ضروٗرت کِہیٖنۍ۔ مگر بہٕ وَنو تۄہہِ، اَسہِ چھِ أزکِس وقتَس منٛز، اگرے أزکِس وٕچھو أسۍ کٔشیٖرِ منٛز، اگرے أسۍ مردن تہٕ زنانہِ ہٕنٛدۍ کینسرز وٕچھو أسۍ، مردن منٛز چھُ ساروٕے کھۄتہٕ، اَتھ تہِ چھِ أسۍ کران کمپارٹمنٹلایزیشن، بٹ then گراسلی وَنو بہٕ تۄہہِ، اگرے أسۍ سالِڈ ٹیوٗمرز چھِ، ٹیوٗمرز چھِ دۄیہِ قٕسمٕکۍ آسان۔ اکھ چھِ سالِڈ ٹیوٗمرز آسان، بیٚیہِ چھِ آسان لِمفوریٹِکولر میلگننسیز۔ یِم خوٗنٕکۍ کینسر تہِ چھِ آسان، تِم چھِ الگ حظ آسان، لِکیٖمیا، تِم چھِنہٕ یِوان اَتھ منٛز کینٛہہ۔ اچھا۔ تِہُنٛد مثال مینِفیسٹیشن، تِہٕنٛز ایپیڈیمیالجی ڈِفرنٹ دین سالِڈ۔ Solid tumours. مگر أسۍ چھِ فی الحال کران وٕنکیٚس سالِڈ ٹیوٗمرٕچ کَتھ۔ مےٚ باسان تُہۍ بِلکُل۔ ساروی کھۄتہٕ نمبر 1 کینسر چھُ وٕنکیٚس لنگ کینسر مردن منٛز۔ لنگ کینسر پتہٕ چھِ دوٚیِم کینسر اوس اَسہِ ییٚتہِ، بہٕ وَنو تۄہہِ کینٛہہ وقت برونٛٹھ اوس اَسہِ میادُک تہٕ بتہٕ رگہِ ہُنٛد کینسر، سٹامک۔ سُہ گوٚو حظ چینج۔ سُہ گوٚو چینج بتہٕ رگہِ ہُنٛد کینسر نہٕ، میادُک کینسر چھُنہٕ تیُتھ عام، مگر تَمہِ برونٛٹھ گوٚو اَسہِ وۄنۍ کولن کینسر۔ Colon cancer. بڑِ أنٛدرمُک کینسر۔ ٹھیٖک چھِ حظ؟ یِتھَے کٔنۍ چھِ بیٛاکھ کینسر یُس مثال کے طور پر سٮ۪ٹھاہ عام چھُ ییٚتہِ یِوان وٕچھنہٕ، فریکوینٹلی چھِ أسۍ وٕچھان مردن منٛز، سُہ چھُ یہِ حظ یہِ کینسر چھُ کُنہِ تانہٕ پٮ۪ٹھ وۄتھان، لنگ کینسرُک آسان چھُ یہِ تکلیٖف، یہِ چھُ آسان گوٚمُت بیٚیِس جایہِ۔ بیٚیِس جایہِ۔ یہِ چھُ تَمیُک اثر سیکنڈری آسان، سُے چھُ مینِفیسٹ گژھان، دٮ۪ماغَس کُن چھُ آسان پھٔہلیومُت۔ تہٕ لہذا بہٕ وَنہٕ تۄہہِ کولن، تَمہِ برونٛٹھ لنٛگ، تَمہِ پَتہٕ سٹامک، تَمہِ پَتہٕ فُڈ پایپ، یِم چھِ عام کینسر۔ تَمہِ علاوٕ تہِ چھِ باقٕے، پراسٹیٹ کینسر چھُ۔ وٕچھِو، أسۍ کَرو، اگر أسۍ لنٛگ کینسر وَنو، یہِ چھُ 5th، 6th and 7th decade. اچھا۔ پَتہٕ چھِ گژھان کٲم، یُتھُے سٔتِم ڈِکیڈ چھُ گژھان، یِم چھِ وَسان بۄن، اَمِچ ٹرینڈ چھِ وَسان بۄن۔ پَتہٕ چھُ گژھان شروٗع پراسٹیٹُک۔ اِنفیکٹ بہٕ وَنو تۄہہِ، اگرے تُہۍ 7th، 8th، 9th decade, prostate cancer is number 1 cancer. اچھا۔ Number 1 solid tumor of the males. ہاں۔ لہذا أسۍ ہٮ۪کو نہٕ أکسٕے اَتھ منٛز کانٹیکسٹس منٛز ؤسِتھ کینٛہہ، بِلکُل۔ کہِ یہِ کُس عام چھُ تہٕ یِتھَے کٔنۍ پرٛژھوٗ تۄہہِ بیٛاکھ چیٖز، یہِ کہِ فِمیلزَن منٛز۔ فِمیلزَن منٛز چھُ ساروی کھۄتہٕ عام کینسر یُس کٔشیٖرِ منٛز یہِ وٕچھان چھِ، سُہ برٛیسٹ کینسر۔ Breast cancer. آ۔ دوٚیِم کینسر یُس أسۍ وٕچھان چھِ، تَتھ چھِ وَنان اووریَن کینسر۔ سُہ چھُ اووری ہُنٛد آسان۔ ترٛیٚیِم چھُ بَچہٕ دانہِ ہُنٛد کینسر چھُ۔ تہٕ یہِ حظ یہِ، یِم چھِ جنرلی یِم عام أسۍ وٕچھان چھِ۔ پَتہٕ چھِ مطلب تِمن منٛز تہِ چھُ لنٛگ کینسر، تِمن منٛز تہِ چھُ یہِ حظ یہِ، کیٛاہ چھِ اَتھ وَنان، یہِ حظ یہِ بَتہٕ رَگہِ ہُنٛد کینسر، تِمن منٛز چھُ میادُک کینسر۔ لہذا یِم چھِ أتھۍ تناسُبَس منٛز یِوان وٕچھنہٕ۔ تَتھ برعکس مطلب وۄنۍ زَن ووٚنمو مےٚ تۄہہِ، اگرے مثال أسۍ یِتھَے کٔنۍ یہِ وَنو أسۍ، ایپِڈیمیالجی چھِ ویری گژھان۔ وۄنۍ زَن وَنو أسۍ لۄکٹٮ۪ن شُرٮ۪ن، اگر تُہۍ ؤنِو مےٚ less than 1 year of age. اچھا۔ Less than 1 year of age, the number 1 cancer is brain tumor. گوٚو لۄکٹِس شُرِس، نوزاد بچہٕ یُس آسان چھُ، تِمن منٛز چھُ ساروی کھۄتہٕ شرح لنٛگ کینسر، برین کین۔ اچھا، یِتھَے کٔنۍ مثال کے طور پر اگر أسۍ 2 ؤرِیَس پٮ۪ٹھ وٕچھو۔ اچھا۔ دوٚیمِس ؤرِیَس پٮ۪ٹھ چھُ گژھان کٲم، چھُ اکھ بلڈ کینسر، تَتھ چھِ وَنان ALL، بیٚیہِ چھُ بیٛاکھ نیوروبلاسٹوما آسان اکھ کینسر، یہِ چھُ دوٚیِم گژھان ظٲہِر۔ یِتھَے کٔنۍ چھِ لۄکچارٕ کینسر چھِ الگ، تِم چھِ پیڈیاٹرک سالِڈ ٹیوٗمرز تہِ، تِم چھِ خوٗنٕکۍ کینسر تہِ، تہٕ تِمن ہٕنٛز چھِ پنٕنۍ ایپِڈیمیالجی۔ یِتھَے کٔنۍ مردن سیکس وایز چھِ بدل ایپِڈیمیالجی۔ یِتھَے کٔنۍ چھِ مثال کے طور پر ریجن وایز، مثال کے طور پر تُہۍ وٕچھِو ایفریکن، تِمن ہٕنٛز ایپِڈیمیالجی چھِ ڈِفرنٹ، ایشین ایپِڈیمیالجی چھِ ڈِفرنٹ۔ تِہنٛز کیریکٹرسٹک چھِ ڈِفرنٹ، سٲنۍ کیریکٹرسٹک چھِ ڈِفرنٹ۔ ہر کُنہِ چیٖزس چھِ مطلب کیویٹس۔ اگرے بہٕ کانٛہہ چیٖز جنرلایز کرٕ، I may not be entirely right in telling you that this is the thing. No, we are caveats. بہٕ وَنو تۄہہِ کَتھ اکھ۔ اَسہِ چھُ میادُک کینسر چھُ، یہِ چھُ، اَتھ چھِ اکھ چھُ یُس یوٗروپَس منٛز وٕچھان چھِ، ناردرن یوٗروپین کنٹریز چھِ، ڈٮ۪نمارک، سوئٹزرلینڈ چھُ، یہِ حظ یہِ پولینڈ چھُ، یِم چھِ، ناروے، سویڈن چھُ، یِم چھِ، یِمن منٛز چھُ سٹامک کینسر ژوٚر۔ أتھۍ سۭتۍ سۭتۍ چھِ وۄنۍ تِمن منٛز چھُ، تَتھ کینسرس چھِ وَنان اِنفِلٹریٹِو لنٛگ کینسر۔ سُہ چھُ عموٗماً آسان حظ کٲشِر پٲٹھۍ، سُہ چھُ، یہِ چھُ، حالانکہ کینسر چھُ میادٕ کہِ تہہ پٮ۪ٹھ وۄتھان، میوکوزا پٮ۪ٹھ وۄتھان۔ یہِ چھُ میوکوزا تٔلۍ تٔلۍ آسان، سب میوکوزل آسان، اچھا، بِنیٖتھ that. بِنیٖتھ آسان، اِنفِلٹریٹِو کینسر۔ اِنفِلٹریٹِو کینسر یُس آسان چھُ، ایسپیشلی اِن the Europe, یہِ چھُ عموٗماً آسان، it comes at younger age. Number 2, it is common in families. Number 3, this cancer is more problematic than what we see in Asian. تَتھ چھِ وَنان اِنٹَسٹینل ٹایپ۔ اچھا۔ سُہ چھِ گژھان کٲم، یُس میاد، یُس أنٛدرَمَن ہُنٛد میوکوزا تَہہ چھِ آسان، سۄ چھِ اَژان میادَس منٛز۔ تَتی چھُ تَتھ اُلٹہٕ تکلیٖف گژھان، تَتی چھُ تَتھ ٹرانسفارم گژھان۔ This type of cancer we see very commonly in Asian countries. Japan چھُ، چاینا چھُ، ایران چھُ، کٔشیٖر چھِ۔ اِنٹَسٹینلایزیشن، اَسہِ چھِ، تَتھ چھِ وَنان سُپرفِشل سپریڈنگ، یہِ حظ یہِ کینسر۔ سُہ چھُ آسان، سُہ چھُنہٕ اِنفِلٹریٹِو آسان کینٛہہ۔ سُہ چھُ نٮ۪بر ہٲوِتھ دِوان۔ سُہ چھُ آسان یا زخم آسان، یا چھُ بوزان یہِ بوٚڑ یہِ ٹھُپُل ہیوٗ آسان کینٛہہ، یا چھُ آسان کٔرمٕژ کٲم، یہِ چھُ نٮ۪بر آسان گوٚمُت اَمہِ میادٕ کہِ دیوارٕ منٛز نٮ۪بر گوٚمُت آسان، ہمسایگی منٛز آسان أمۍ باقٕے تان انوالو کٔرمٕتۍ۔ لہذا یِم سٲری چیٖز چھِ اَسہِ وٕچھنَس اِن اے پراپر پٔرسپیکٹِو۔ بہٕ کَرٕ ہا گُزٲرِش تۄہہِ، مطلب، ییٚمہِ وِزِ تہِ، مثال کے طور پر أسۍ کَرو کَتھ کُنہِ مُتعلِق، أسۍ کَرو جنرل کَتھ، مگر اگرے أسۍ کُنہِ سپیسفِک ڈِزیٖز مُتعلِق کَتھ کَرو، آ۔ مےٚ باسان سُہ روزِ موسٹ اپروپریٹ۔ بِلکُل ڈاکٹر صٲب، ییٚمہِ وِزِ تہِ تُہۍ کانٛہہ چیٖز کٔرِو نا، مطلب، ہینس فورتھ، مثال کے طور پر، انشاءاللہ آگے ایپیسوڈز میں۔ میں آپ کو بتاؤں گا، آپ میلز، ینگ میلز کا بتا دیجیے، آپ ینگ بوائز کا بتا دیجیے۔ بالکل۔ ہم اس سیگمنٹ میں ہاں، تھوڑا سا وہ اسپیسیفائی ہو جائے گا، پرٹیکولر کریں گے and then we will have we will have definitely an awareness which is basically our, we are basically population focused. بالکل، ڈاکٹر صاحب نے بہت اچھی بات کہی۔ انشاءاللہ أسۍ چھِ وٕچھن والٮ۪ن وعدٕ کران کہ آنے والے انشاءاللہ ایپیسوڈ میں جب اگلی ملاقات ہماری ڈاکٹر صاحب کے ساتھ ہوگی، تو أسۍ وٕچھو کینسر جو ینگ ایج میں ہوتا ہے، اتھ کم ریزنز چھِ، بیٚیہِ کِتھ پٲٹھۍ کیٛاہ کیٛاہ چھِ پریونٹیو میجرز۔ آز چھِ جنرلی کتھ کران، we are trying to involve everything. اچھا ڈاکٹر صٲب، بیٛاکھ اکھ سوال چھُ أتھۍ مُتعلق کہِ یُس زن موسٹ امپورٹنٹ رسک فیکٹر کینسر کٔشیٖرِ ہٕنٛز کتھ کرو، especially our food habits, salty foods چھِ، ڈرائیڈ اینڈ سموکڈ آئٹم چھِ، پِکل چھِ، ہاٹ نُن چاے چھِ، تہٕ یا ایون أسۍ چھِ کاندٕر ژۄچہِ سۭتۍ تہِ چھِ وَنان، یہِ ہسا چھَنہٕ میادس خٲطرٕ ٹھیٖک کینٛہہ۔ اَتھ مُتعلق کیٛاہ چھِ راے ڈاکٹر صٲب؟ ڈیفِنیٹلی بہٕ وَنو تۄہہِ اَکھ کَتھ، یِم اَسہِ نون کارسِنوجنز چھِ، تَتھ منٛز چھُ سموکِنگ۔ سموک۔ اَتھ چھُنہٕ حظ، it is a proved carcinogen. اَتھ چھُنہٕ کٕہٕنۍ شکٕے چھُنہٕ اَتھ منٛز۔ It is proved both scientifically, epidemiologically, and on molecular level also it has been proved that smoking causes cancer. لہذا دوٚیِم کَتھ یُس تۄہہِ ووٚنوُ، سالٹِڈ فُڈس، یِمے یی اوسُس بہٕ تۄہہِ وٕنۍ گٔنٛزراوان، northern European countries, northern China, Iran, یہِ حظ یہِ Afghanistan, and then Kashmir, and then Assam. یِم چھِ حظ، اینڈ کوریا اینڈ جاپان، یِم چھِ حظ rice eating belts, but most of them are situated geographically in the northern part of that continent, right? Like we are here, northern part, China, northern part, یِتھَے کٔنۍ یہِ حظ یہِ Iran, northern part. Whether a particular, you know, what you call location grants a risk, that is to be also seen, viewed. And discussed. But what has been seen, especially یُس تۄہہِ ووٚنوُ یہِ salt intake, salt intake has been seen more in these European countries. And اَسہِ چھُ، we are also not less salt intake users. We use lot of salt and then we take salt in everything. نُنہٕ چایہِ منٛز چھِ نوٗن، یہِ سالٹ کھٮ۪وان۔ مگر اَکھ کَتھ وَنو بہٕ تۄہہِ، نُنہٕ چاے پٔر سے یا نوٗن پٔر سے چھُنہٕ، أسۍ چھِ کَران کٲم، أسۍ چھِ نُنہٕ چاے، تَتھ چھِ أسۍ یہِ کَڑان حظ، رَس کَڑان۔ سُہ رَس چھِ أسۍ کَڑان، سُہ رَس کَڑان چھِ، تَتھ منٛز چھُ نیران کینٛہہ پَتہٕ کینٛہہ کیمِکَلز۔ اچھا۔ فلیونوڈ۔ پاکھ دِنہٕ سۭتۍ۔ پاکھ دِنہٕ سۭتۍ۔ سُہ چھُ زہریٖلہٕ۔ سُہ چھُ زہریٖلہٕ۔ سُہ چھُ زہریٖلہٕ۔ بیٚیہِ چھِ بیٛاکھ کَتھ، مِثال کے طور پر نُنہٕ چاے، أسۍ دَپان نُنہٕ چاے سۭتۍ کھول أسۍ خطا۔ نُنہٕ چاے چھَنہٕ، it does not cause cancer. نُنہٕ چاے منٛز یِم اَسہِ مِثال کے طور یِم اَسہِ تَتھ منٛز کانٛڈ کٔرمٕتۍ چھِ، تِم چھِ پریشان۔ مثال کے طور پر؟ یِہوٚے ووٚن نا مےٚ، أسۍ چھِ پاکھ پاکھ دِوان زیادٕ۔ یا منٛزٕ چھِس پھُل تہِ ترٛاوان۔ پھُل حظ کَرِ نہٕ کینسر کِہیٖنۍ۔ اچھا، پھُل کَرِ نہٕ کینٛہہ۔ وٕچھ حظ، ییٚتہِ اوس حظ، there was one gentleman, his name was Siddiqui صاحب۔ سُہ اوس حظ یہِ کشمیر یونیورسٹی بایو کیمسٹری منٛز یہِ حظ یہِ professor, researcher. Head of the department. تٔمۍ دیُت اَکہِ دۄہ اکھ ہایپوتھسس کہِ یُس ہسا یہِ پھُل چھِ، اَمہِ سۭتۍ چھُ کینسر گژھان۔ سبسِکوینٹ ٹُو that آیہِ نہٕ تَتھ، مطلب، we did not gather much of evidence. Evidence. Evidence, we do not have data. ایکسپیریمنٹلی وہ ہائپوتھیسس صحیح نہیں ہوئی۔ That is hypothesis. That is hypothesis. Not saying that he is wrong. I'm not, but it's not standing to the test of time. بالکل، exactly. So therefore, we talk only those things which are proved and which will help us. Heat per se, even چھِ وَنان، أسۍ ٲسۍ برونٛٹھ وَنان چھِ أسۍ، یہِ تہِ چھِ أسۍ وَنان، واریاہَن لَٹہِ ووٚن اَسہِ، مےٚ ووٚنمُت چھُ کہِ أسۍ ہسا اگرے أسۍ نُن چاے چٮ۪وان چھِ، أسۍ حظ ٲسۍ برونٛٹھ نُن چاے چٮ۪وان 10 پیالہٕ، 12 پیالہٕ، یِم ٲسۍ زٔمیٖندار بٲے کھہَس منٛز گژھان، 10 پیالہٕ، 12 پیالہٕ۔ تِم کیٛاہ ٲسۍ کران؟ تِم ٲسۍ تٔژ تٔژ چاے چٮ۪وان۔ تٔژ چاے پٔر سے، تَژر، ہیٖٹ، یہِ چھُ، وٕچھِو، کانٛہہ تہِ چیٖز یُس کینسر کرِ، تَتھ چھِ وَنان کارسِنوجن۔ اچھا، کارسِنوجنُک مطلب گوٚو، یہِ گژھِ آسُن کمپلیٖٹ کارسِنوجن۔ کارسِنوجنس چھِ آسان ترٛےٚ، کارسِنوجنسس چھِ آسان ترٛےٚ، اِنِشیشن، پروموشن تہٕ پروگریشن۔ یُس یِمن ترٛٮ۪نوٕنی فیزن منٛز ایکٹ کرِ، سُے چھُ کمپلیٖٹ کارسِنوجن۔ ٹھیٖک۔ ییٚمہِ وِزِ مِثال کے طور پر أسۍ ہیٖٹہِ ہُنٛد وَنو، ہیٖٹ چھُ کو carcinogen, it's not a complete carcinogen. بالکل۔ لہذا اگر أسۍ ہیٖٹی کھالو، ہاں، بہٕ وَنو تۄہہِ کَتھ اَکھ، ہیٖٹ پٔر سے، ییٚمہِ وِزِ أسۍ مِثال کے طور پر، تُہۍ ؤنِو مےٚ، نہ حظ ڈاکٹر صٲب، تیٚلہِ کیٛاہ کانٛگرِ کینسر چھُنہ، یہِ چھُ heat related cancer. Yes, it causes cancer, but it's a chronic irritation over a period of time. Over a period of time, بالکل۔ یِتھَے کٔنۍ چھِ نارتھ چایناہَس منٛز چھِ، تِم چھِ کران کٲم، تِم چھِ ییٚتٮ۪تھ تِم شۄنٛگان چھِ، تَتھ تَلہٕ چھِ، تَتھ چھِ وَنان ووک ایٖٹِنٛگ، ووک کُکِنٛگ۔ تِم چھِ تٔتھۍ تَل حظ، چارپاے تَل کُک کران۔ وِد the result چھِ گژھان کٲم، تِمن چھِ پارٹس گژھان یہِ حظ یہِ، کیٛاہ چھِ وَنان، یہِ حظ یہِ، because of chronic irritation, they lose the normal mechanisms of growth and expansion. Normally چھُ أسۍ أکِس نظامَس تَل سون پان یہِ حظ یہِ ڈِوایڈ کران، سٲنِس پانَس چھِ یہِ حظ یہِ أسۍ ما کرو تیٚلہِ ڈاکٹر صٲب حمام تہِ اَتھ سۭتۍ رِلیٹ، یُس زَن آز ٹرینڈ بنیومُت چھُ؟ کِہیٖنۍ چھُنہٕ۔ اچھا، نتھنگ، ٹھیٖک۔ نتھنگ۔ اہن حظ، excess of everything is bad. We should not do it. وٕچھِو، ییٚمہِ وِزِ أسۍ کرو کٲم کانٛگرِ کینسرس مُتعلق، بہٕ وَنو تۄہہِ، اَسہِ چھِ کانٛگرِ کینسرس گۄڈٕ نارٕ توٚت گژھان۔ پتہٕ ییٚلہِ نارٕ توٚت گژھان چھُ، پتہٕ چھُ اَتھ کَشُن یِوان۔ بِلکُل سر۔ پتہٕ ییٚلہِ زیادٕ کَشُن یِوان چھُ، پتہٕ چھُ زخم گژھان۔ بِلکُل سر۔ پتہٕ ییٚلہِ زخم گژھان چھُ، اَتی ییٚلہِ نہٕ أسۍ توٚپتہٕ تہِ ٹھہران چھِ، تَتی چھُ پتہٕ گژھان شروٗع۔ اچھا، تکلیٖف۔ ٹھیٖک۔ سُے چھُ تکلیٖف پتہٕ یِمن گٲرن وٲرن منٛز پھٔہلان۔ What I want to tell you is that we cannot generalize the thing. We cannot generalize the thing. Therefore, we have to see everything in its proper perspective. In fact, وَنان چھُسو تۄہہِ یہِ کہِ اگر أسۍ ہیٖٹ پٔر سے نِمو نا، ہیٖٹ پٔر سے وَنان چھُسو by definition it is a co-carcinogen. But that doesn't mean you will ask me, doctor صٲب، کانٛگرِ سۭتۍ چھُنا ووٚک کُکِنٛگ سۭتۍ چھُنا گژھان؟ بہٕ چھُس دَپان، یہِ حظ گژھان نہٕ چھُ۔ But this is prevalent only in this part of the world. In this part of the world. And now it's vanishing now. Vanishing, کیٛازِ ٹھیٖک۔ Now our habits, our hygiene has changed, our clothing has, برونٛٹھ ٲسۍ ننٛگے آسان۔ اہن حظ، بِلکُل سر۔ پوس ٲسۍ آسان۔ آ، زیٖٹھۍ پوس۔ دۄن یِمن تھایزن منٛز باگ ٲسۍ تھاوان کۄنٛڈُل، تَتھ چھِ وَنان کۄنٛڈُل۔ سُے ٲسۍ منٛز باگ تھاوان تہٕ اَتھ اوس یِمن گژھان یِم پریشٲنی۔ So therefore what I am saying is that you cannot generalize a thing. صحیح بات۔ We have to see everything in its proper perspective and should be evidenced with a scientific robust data, so that you talk something which is very important, which is helpful to the patients, so that they are, you know, saved and they are aware about this disease. ٹھیٖک چھُ ڈاکٹر صٲب، أسۍ پرٛژھو بیٛاکھ کوسچن ڈاکٹر صٲب، what should families know about the hereditary or genetic risk of cancer, suppose breast cancer چھُ، اوویرین چھُ، سٹومک کینسر چھُ، in our Kashmir context؟ وٕچھِو، بہٕ وَنو تۄہہِ اکھ، جینیٹِک کینسر چھِ اسپیشلی وۄنۍ زَن کٔرٕو تۄہہِ برٛیسٹٕچ کَتھ، برٛیسٹ کینسر چھُ عموٗماً فِفتھ ڈِکیڈ، 52 ؤری پتہٕ چھُ، بِلکُل سر۔ 52 پٮ۪ٹھ گژھان شروٗع۔ مگر یِم جینیٹِک کینسر چھِ، یِم فیملیل کینسر چھِ، they occur at young age. تِمن چھِ آسان 15، 16، 17 ؤری ایج، أمِس چھُ بچہِ آسان، أمِس چھُ آسان کورِ برٛیسٹ کینسر۔ عموٗماً چھِ یِم آسان یِم بائی جینیٹِک میوٗٹیشنز۔ عموٗماً چھِ یِم فیملیل آسان، مگر کُنہِ وِزِ چھِ آسان یہِ سپوریڈِک تہِ۔ سڈنلی گٔے میوٗٹیشن کٲنٛسہِ تہٕ گوٚو کینسر ڈیولپ۔ یِمن منٛز چھُ آسان اکھ جینیٹِک بیسِس، یِمن چھُ اکھ جیٖن آسان، تَتھ چھِ وَنان برٛاکا، برٛیسٹ کینسر رِلیٹڈ جیٖن، یہِ حظ یہِ 1، 2۔ برٛاکا چھُ کران کٲم، یہِ چھُ رِسک کران اِمپارٹ برٛیسٹ کینسر کرنس۔ مگر أتھۍ سۭتۍ چھُنہٕ یہِ برٛیسٹسٕے یوت انوالو کران کینٛہہ۔ برٛیسٹس رِسک چھَنہٕ، برٛیسٹس رِسک، اووری چھےٚ رِسک، اچھا۔ پرٛاسٹیٹس چھےٚ رِسک، گال بلیڈرس چھےٚ رِسک، سٹامکس چھےٚ رِسک، because of برٛاکا۔ اچھا۔ So therefore what we are trying to say is that please note that یِم فیملیل کینسر چھِ، now one، زٕ چیٖز چھُس بہٕ یژھان لُکن وَنُن۔ اکھ یہِ کہِ they come at younger age and they are most of the times bilateral. مطلب وۄنۍ زَن چھُ بَبہِ منٛز تکلیٖف کٲنٛسہِ، یِم چھِ عموٗماً آسان دۄنوٕنی طرفہٕ۔ اینڈ بیٚیہِ چھِ ترٛیٚیِم کَتھ یہِ کہِ عموٗماً چھُ، بہٕ چھُس وَنان کہِ 7 and 8, maybe 9 out of 10, they have gene expression, they have a reason because of genes. So therefore, at that point of time, you have to explore all that sort of a thing and then screen their families and see who is there, who is not having cancer, yet he has a gene expression. Exactly. There we treat them. So there we treat. اچھا ڈاکٹر صٲب، أرلی وارننگ کِتھ پٲٹھۍ ہٮ۪کو أسۍ ڈِٹیکٹ کٔرِتھ تہٕ أکِس عام اِنسانَس ییٚمِس نہٕ اللہ تعالیٰ رٔچھِن کینسر آسہِ کِہیٖنۍ، مگر اپنے دماغ سے شک دور کرنے کے لیے چھا والنٹری ٹیسٹ کرُن کینٛہہ لُکن؟ Should they come forward? وٕچھِو، WHO چھُ، ورلڈ ہیلتھ آرگنایزیشن، تِمو کوٚر برونٛٹھ حظ، تَنہٕ گٔے مےٚ باسان ؤری 30 مَرٕ، تِمو کوٚر اکھ حظ early warning signs of cancer. مےٚ چھُ باسان 2025 منٛز چھِ تِم اِریلِوَنٹ، بٹ سٹل وَنو بہٕ تۄہہِ۔ اچھا۔ کٲنٛسہِ نفرَس اگرے ژاس چھِ یِوان، it is dry nagging cough and is persistent, especially اگرے سُہ وٲنٛسہِ 40 وُہٕرۍ 40 علاوٕ آسہِ۔ اگرے تٔمۍ سگریٹ سموک آسہِ کٔرمٕژ، أمِس خٲطرٕ چھُ یہِ خطرٕ۔ اچھا۔ ٹھیٖک چھا؟ یا کانٛہہ نفر ییٚمِس آواز بدلے، اچھا۔ He has a voice change. Voice change. So he is yet another person who will be vulnerable and who should be screened and scanned for cancer. ٹھیٖک چھا؟ لیرنکس۔ یِتھَے کٔنۍ چھُ کُنہِ تہِ طرفہٕ خوٗن یُن، کُنہِ تہِ آرِفِس پٮ۪ٹھ خوٗن، کَنہٕ کِنۍ، نستہِ کِنۍ، بَڑِ پیشاب جایہِ کِنۍ، لۄکُٹ پیشاب جایہِ کِنۍ، آ۔ یَپٲرۍ تہِ خوٗن یی یُس پین لیس آسہِ، یہِ چھُ اکھ حظ، یہ بھی ایک، بالکل ایک وارننگ ہے۔ یِتھَے کٔنۍ چھِ نٮ۪بر نیرنٕکۍ عادات چھِ، کانسٹِپیشن چھِ، کانسٹِپیشن چھِ، بٮ۪مار چھُنہٕ نٮ۪برٕے نیران۔ It could be one of the قبضی، بالکل۔ قبضی، یِتھَے کٔنۍ مثال کے طور پیشاب، پیشابس سۭتۍ چھُ خوٗن پکان، خوٗن چھُ کم گژھان۔ یِتھَے کٔنۍ چھِ pains, aches and pains over the body۔ واریاہ کینسر چھِ، مطلب اکھ کینسر چھُ، تَتھ چھِ وَنان مایلوما۔ مایلوما چھُ، تَتھ منٛز چھِ بون پینز آسان۔ بٹ that doesn't mean کہِ ییٚمِس تہِ بون پین آسہِ، تٔمِس آسہِ کینسر۔ I don't want to make things یہِ۔ اچھا، یِتھَے کٔنۍ مثال کے طور پر کُنہِ جایہِ چھِ گۄگٕج آسان۔ اچھا۔ یہِ چھِ very important from the point of view of سانہِ ماجہِ بیٚنہِ۔ برٛیسٹَس منٛز ییٚمِس نوٹ، أزۍ آیہِ مےٚ اکھ زنان مٔہنیوٗ، she is 67 years old female. She has suddenly noticed 20 days back, she noticed a lump in her left breast. اچھا۔ And then, unbelievable. Perhaps she was not concerned. کِتھ کٔنۍ تام چھُ تٔمِس پیلیومُت اَتھٕ تہٕ اَتٮ۪ن چھُ ووتمُت cancer. So, we have to stress the importance of self breast examination. Exactly. یہِ چھُ زنان مٲنِس ہاوُن کہِ ہر رٮ۪تہٕ شیٖشس برونٛٹھ کَنہِ وٕچھُن۔ And she has to see her breasts, their contours, their skin, you know, یہِ بیٚیہِ ایٚگزِلا، آرم پِٹس وٕچھِنۍ، دۄنوٕنی آرم پِٹس وٕچھِنۍ۔ ییٚمہِ وِزِ تِمو یِم چیٖز وٕچھ، تَمہِ بعد تہِ باسیو تٔمِس، اینڈ then always C, کیٛازِ کُنہِ وِزِ چھِ گژھان کٲم، کُنہِ وِزِ اگرے اَسہِ چھِ آسان لیکٹِفرس، یُس یہِ برٛسٹٕچ ساخت چھےٚ نا، بناوٹ چھےٚ، یہِ چھِ آسان اللہ تعالیٰ ہن بنٲومٕژ اکھ منفرد۔ اتھ اگرے أسۍ یِتھ کٔنۍ کرو، یِتھ کٔنۍ، if we just do like this، اسہِ چھِ نیران دُنیہٕکۍ تہِ lumps. You have to do with flat of the hand. اچھا، فلیٹ۔ فلیٹ، یہِ فلیٹ، ییٚمیُک یہِ this, and then do anti-clockwise. اچھا۔ Not clockwise. No, anti-clockwise rotation. Anti-clockwise rotation, just roll over and see nipple, see یہِ ما چھُ اندر گوٚمُت، یُس ایریولا چھُ اتھ، اتھ ما چھُ کشُن یِوان، اتھ ما چھُ رس کینٛہہ نیران۔ یِتھے کٔنۍ دٔچھنہِ اتھٕ سۭتۍ گوٚژھ کھوورِس یتھ کژھس دِنۍ نظر، اتٮ۪ن ما چھِ کینٛہہ ٲنٹا پٲنٹا ما چھِ۔ Sometimes patient comes with just a lump in the axilla. لہذا چھُ ونان بہٕ کہِ یِم چھِ کینٛہہ، مگر آز کل کِس وقتس منٛز ییٚمہِ وِزِ أسۍ کینسرٕچ تشخیٖص کران چھِ، یِم چھِ ویٹھۍ ویٹھۍ چیٖز۔ یہِ یی نہٕ اَسہِ فٲیدٕ کینٛہہ۔ اکھ چیتاونی یی کہِ نا، یہِ ہیٚکہِ وُلٹہٕ تکلیٖف ٲسِتھ۔ آز کل کِس وقتس منٛز چھُ ڈایگنوسِس کینسرُک آسان آن molecular basis. Molecular. Gene express. وُنۍ اوسُس بہٕ تۄہہِ وَنان، براکا حظ چھُ۔ بالکل سر۔ اگر لہذا چھُ یِہٕنٛز افٲدیت چھَنہٕ تیٖژاہ۔ تیٖژاہ وۄنۍ کہِ مالیکولر لیول پر ایک عام انسان کا وہ تو جانا امپاسبل ہے، سوفسٹیکیٹڈ لیبس کی بات ہے وہ۔ یِہوٚے چھو کَتھ وَنان۔ بالکل۔ مثال کے طور پر اکھ تکلیٖف، تَتھ چھِ وَنان کرٛانِک مایلایڈ لیوکیٖمیا۔ تَتھ چھُ مثال کے طور پر اَتھ چھِ آسان زٕ کرٛوموزومز، کرٛوموزوم 9 تہٕ کرٛوموزوم 22۔ 22 پٮ۪ٹھ چھُ أڑہَن وۄتھان تھوٚد تہٕ گژھان 22 پٮ۪ٹھ۔ اچھا۔ 22 پٮ۪ٹھ چھُ أڑہَن گژھان 21، یَتھ حظ 9 پٮ۪ٹھ۔ اَتھ چھِ وَنان ریسِپروکل ٹرانسلوکیشن۔ یہِ ریسِپروکل ٹرانسلوکیشن چھِ پٮ۪وان وٕچھِنۍ، تَتھ چھِ وَنان حظ PCR، تَمہِ سۭتۍ پٮ۪وان وٕچھِنۍ، یا فِش ٹیسٹ سۭتۍ پٮ۪وان، فلوروسنٹ اِن سیٹو ہایبرڈایزیشن، تِمو ٹیسٹو سۭتۍ چھُ آسان وٕچھُن۔ پَتہٕ ییٚلہِ أسۍ یہِ ڈاکومٮ۪نٛٹ کَران چھِ، اَتی چھِ وٕچھان أسۍ پَتہٕ ٹیوٗمر لوڈ کوٗتاہ چھُ۔ Tumour load. Result چھِ گژھان کٲم، أسۍ چھِ وَنان، so this time we are more relying and subsisting on molecular, molecular level, genetic level, بالکل۔ Diagnosis. So we have to, یُس سُہ کنونشنل سٹیریوٹائپ، یِتھ کٔنۍ تُہۍ ٲسِو نا، ٲدۍ پرٛژھوٗ مےٚ تُہۍ سوال، یِم چھِ سٹیریوٹائپ سوال۔ سٹیریوٹائپ، بالکل۔ یِم چھِ تِمے سوال، یِم گوٚو، واریاہ چیٖز چھِ ڈاکٹر صٲب جو ہمارے ہاتھ میں نہیں ہے، اور میڈیکل سائنس کی جو کنٹینیوس پروگریس ہو رہی ہے، جی، بالکل۔ مالیکولر لیول پر۔ جیسے آپ میڈیا میں، you have to also keep pace بالکل۔ in telling us those things which are relevant today. Today, exactly. وۄنۍ زَن دِمو أسۍ بٮ۪مارَس، أمِس CML بٮ۪مارَس دِمو أسۍ یِہوٚے PCR، able BCR چھِ اَتھ وَنان، 1922 ٹرانسلوکیشن، یہِ دِمو أسۍ اَتھَس کٮ۪تھ۔ اَہَن حظ، کَرِ کیٛاہ؟ کِہیٖنۍ نہٕ۔ کَرِ نہٕ کِہیٖنۍ، یہِ چھُ، أمِس چھُ ڈاکٹر صٲبَس نِش گژھُن۔ بالکل۔ Only doctor will educate him. So Exactly. Therefore, what I want to earnestly tell that تُہۍ تہِ اِنشاءاللہ، أسۍ تہِ کَرو محنت تاکہِ أسۍ ایک جنرل اویئرنیس لوگوں میں۔ لُکن منٛز کرو، بیٚیہِ کرو کٲم، تَمہِ سۭتۍ گژھِ یہِ کہِ کیٛازِ it's very important. ڈاکٹری حساب چھِ دَپان 1/3 کیٛاہ 2/3 of cancers are preventable. They are preventable. یِمے سالِڈ ٹیوٗمرز۔ یِمے solid tumours. Blood cancer, blood cancer نہٕ کینٛہہ، تَتھ خٲطرٕ معذرت۔ مگر بہٕ چھُس وَنان، یِم چھِ پریونٹیبل۔ پریونٹیبل۔ سُہ پریونشن ٹِپس چھِ اَسہِ لُکن تام بِلکُل، واتناوٕنۍ۔ بِلکُل، بِلکُل۔ بیٚیہِ ییٚمہِ وِزِ تہِ کٲنٛسہِ دَپہِ، اچھا، کینسر ساینس، کینسر سِمپٹم چھِ تیٖژاہ نان specific, one can just forego، ہے کِہیٖنۍ نہ حظ، ہے کینٛہہ یہِ حظ یِتھ کٔنۍ، یہِ حظ یہِ۔ سو ایوری پٔرسن، وَنہٕ نہٕ بہٕ ہر کانٛہہ نفر، أسۍ چھِنہٕ یَژھان اِنسان اَتھ چھُ پینِک اکھ کریٹ کَرُن۔ اَسہِ چھُ اکھ ٹارگیٹ گروپ وٕچھُن۔ وٕچھِو حظ، بہٕ وَنو تۄہہِ اکھ، وٕنۍ زَن چھُ یِہوٚے سموکِنگ۔ سموکِنگ پٮ۪ٹھ چھِ أسۍ وَنان، دَپان چھِ یہِ ہسا یہِ، أسۍ ہسا سموکِنگ، أسۍ ہسا کَرو اَتھ اِنٹروینشن۔ اِنگلینڈَس منٛز گٔے اکھ سٹڈی، تَتھ چھِ وَنان YRBS، Youth Risk Behavioural Study۔ تَتھ گٔے 1، 2، 3، 4۔ تِمو کٔرۍ ٹارگیٹ تِم نفر ییٚتہِ پٮ۪ٹھ سموکِنگ شروٗع گٔے، یِم ٲسۍ school children. So they try to counsel them, they try to educate them, they try to show them what are the problems with smoking. With the result گٔے کٲم، it had an impact. And I must tell you, sir, gentlemen, the thing is today that in America, United States, squamous cell carcinoma lung was number one cancer 5 years back. Now it has changed because smoking habits in United States have fallen. Fallen. Now adenocarcinoma has come. اچھا، دوسری چیز اب دوسری چیز اب آئی۔ لیکن وہ بھی لنگ کینسر ہے۔ لیکن دوسرا۔ بالکل، بالکل، میں It is not related to smoking. Smoking. Therefore, جب انہوں نے انٹروینشن کیا، جب انہوں نے ایپیڈیمیولوجیکل انٹروینشن کیا، لوگوں کو ایجوکیٹ کیا، لوگوں کو بتایا پریشانی کیا ہے، تو اسکول لیول پر یہ ٹھوس پلاننگ کی ضرورت ہے۔ اور وہ جو لوگ، مطلب، وۄنۍ چھِ بلڈنگ ورکرز چھِ، وۄنۍ چھِ یِم حظ یِم موٚزوٗر چھان دٔسِل چھِ، وۄنۍ چھِ ڈرایور حضرات چھِ، تِم نفر یِم مطلب دٕہِس سۭتۍ آسان چھِ، پولیوشن وغیرہ۔ پولیوشن وٲلۍ، یِم نفر یِم ایسبسٹسس سۭتۍ کٲم کران چھِ، تِمن نفرن اگر أسۍ اویرنیس کرو نا، وِد the result گژھِ کٲم، we should be able to create a target group. یِم أسۍ ہر وقتہٕ سکینرس پٮ۪ٹھ تھاوو۔ تِمن وَنو، تُہۍ دٔپِو مےٚ، تَتھ چھِ وَنان screening. Detect the cancer at an asymptomatic level, when person is not showing any problem. Exactly, کوئی سمپٹم دکھ نہیں رہا ہے۔ This is what is happening in Japan also. They do mass endoscopies. تِم چھِ علاقس منٛز کران، سارنٕے کران اینڈوسکوپی۔ اینڈوسکوپی۔ تَتہِ چھِ ڈِٹیکٹ کران سمال والیوم کینسر، سمال یہِ حظ یہِ کینسرز، یَتھ تہِ علاج چھُ سستہٕ تہِ آسان، ریڈِکل تہِ چھُنہٕ آسان کینٛہہ، بٮ۪مارَس چھُنہٕ ہسپتالَس منٛز خیر، وہ أسۍ وَنو پننہِ پاپولیشن کے حساب سے شاید پاسِبل ہو یا نہ ہو، لارج ریسورسز۔ مگر أسۍ کَرو آیڈینٹِفاے ٹارگیٹ گروپس۔ ہاں، بِلکُل۔ تِم یِم مثال کے طور پر أسۍ فاینلی تِمن کرو أسۍ، تِم تھاوو أسۍ پننِس راڈارس تل۔ بِلکُل، بِلکُل سر۔ Right sir. Aunts پرٛژھٕ بہٕ سر اکھ کوسچن، یہِ آسہِ اصلی دو کوسچنوں کو کمبائن کر کے سر میں پوچھوں گا۔ ایک، آپ سر کچھ ہم کو پریونٹیو میجرز بتائیے سر، خاص کر گوٚو مےٚ تھوڑا سا یِہوٚے تشویش ہیوٗ ییٚمہِ ساتہٕ آپ نے چھوٹے بچوں کی بات کہی، 1 سال کا بچہ جس کو برین کینسر ہو سکتا ہے۔ یِم زن گۄبہِ کھۄر ماجہِ بیٚنہِ چھِ، تِمن کم پریونٹیو میجرز پزن کرٕنۍ بچوں میں وہ چیز بچانے کے لیے، تہٕ بیٚیہِ اوور آل کم یِم زن اَسہِ میجرز پزن تُلٕنۍ، پریونٹیو میجرز گوٚو سر کوسچن اکھ۔ دوٚیِم کوسچن چھُ سر، کیٛاہ سانہِ کٔشیٖرِ منٛز چھا اتھ کینسرس پوٗرٕ علاج؟ أسۍ چھِ وٕچھان سر، اکثر پیشنٹ چھِ پتہٕ کٔشیٖرِ نٮ۪بر گژھان، وہ ایک ایموشنل سٹریس بھی ہوتا ہے، فائنانشل برڈن بھی ہوتا ہے سر۔ یِمے زٕ کوسچن چھِ ٲخرس پٮ۪ٹھ۔ وٕچھِو حظ، عموٗماً چھِ أسۍ وَنان کہِ پریونٹیبل کینسر چھِ تیٚلی، ییٚلہِ أسۍ ساروی کھۄتہٕ بٔڑ کَتھ کَرو، أسۍ آسو ایویر کم چیٖز کینسر کران۔ بِلکُل سر۔ ویٹھۍ پوٗتۍ پٲٹھۍ ؤنۍ اَسہِ، یِم ؤنۍ اَسہِ ویٹھۍ پوٗتۍ پٲٹھۍ۔ اَسہِ ووٚن نہٕ، بہٕ چھُسو وَنان تۄہہِ، it's not just a bird's eye view also. میں سمجھ گیا۔ یہِ چھُ وَتہِ پَکُن یِہوٚے نا، یہِ پادشاہ دٔلی لایِک۔ بِلکُل۔ مگر I must tell you, sir, that if we are trying to maintain a good healthy health style, health style گوٚو کہِ أسۍ کھٮ۪مو توازنس منٛز۔ أسۍ کھٮ۪مو پروٹیٖنز تہِ، فیٹس تہِ، کاربوہایڈریٹس تہِ، ٹھیٖک چھِ حظ؟ سموکِنگ کرو نہٕ، ایٚگزرسایز کرو، فرٛیش فروٗٹس اینڈ ویجِٹیبلز کھٮ۪مو، ٹھیٖک چھِ حظ؟ بیٚیہِ کرو نہٕ اَنڈیوٗ میڈِسنز کھٮ۪مو نہٕ۔ اچھا، اَنڈیوٗ میڈِسنز۔ وٕچھِو حظ، سیلف پرسکرپشن پر۔ اَنڈیوٗ میڈِسن چھِنہٕ کھیٚنۍ کینٛہہ۔ دَگہِ ہِنٛدۍ دوا چھِ عموٗماً کھٮ۪وان، it can cause kidney cancer. یِتھَے کٔنۍ چھِ کانٛہہ نفر سٹیرایڈ اِنٹیک آسان، تِمن چھُ گژھان HIV۔ اچھا۔ ٹھیٖک چھِ حظ؟ کینٛہہ اِنفیکشنز چھِ، EBV virus چھُ یا ہیپاٹایٹس وایرس چھُ۔ وٕچھِو حظ، لِور کینسر چھُ ہیپاٹایٹس وایرس سۭتۍ گژھان۔ لہذا EB virus, نیزوفیرنجل کینسر سُہ چھُ گژھان اَمہِ سۭتۍ۔ لہذا یِم سٲری چیٖز اگر أسۍ پرٛیوینٹ کروکھ نا، بیٚیہِ ساروی کھۄتہٕ بٔڑ کَتھ چھےٚ یہِ کہِ أسۍ روزو أکِس ڈِسپلِنَس منٛز۔ مطلب، یُس مثال کے طور پر أسۍ کھٮ۪وان چھِ، یہِ وٕچھو أسۍ کیٛاہ چھِ کھٮ۪وان، یہِ چھا صحیح، یہِ چھا میٛانہِ خٲطرٕ ٹھیٖک، یَتھ ایجہِ خٲطرٕ بہٕ وٕنکیٚنَس چھُس پَکان چھُس، میٛانہِ یہِ ویا مےٚ ٹھیٖک، یہِ چھا مےٚ ٹھیٖک۔ اگر أسۍ سُہ کانشَس یہِ ماینڈ سیٹ یی، مےٚ چھُ باسان واریاہَس حدس تام گژھو أسۍ کامیاب یہِ کرنس منٛز کہِ بیٚیہِ smoking. Smoking. This is terrible. This is terrible. کہِ nothing is preventing it. I did everything. I put in newspaper, بہٕ اوسُس ریڈیوَس پٮ۪ٹھ تہِ، ٹی وی یَس پٮ۪ٹھ تہِ، باقین جاین تہِ، ڈسکشن تہِ، جلسہٕ جلوس۔ بالکل، جرنلز میں بھی چھپا، پیپرز میں بھی وغیرہ۔ نہیں ہوتا۔ یہی ہے پرابلم، اس کی بھی وجہ ہے۔ Don't blame our youth. They have their own problems, which we have to understand. And once we understand them, they are frustrated. وہ پڑھے لکھے نوجوان بیکار ہیں، کیا کریں گے؟ پھر ڈرگس لیتے ہیں۔ تو اپنے وہ ایموشنل کو وینٹ دینے کے لیے۔ وٕچھِو حض، وَتہِ پَکان چھُ آسان اَکھ نفر، سُہ چھُ شوٗب کٔرِتھ ژَلان۔ صحیح بات ہے۔ یہِ چھُنہٕ کِہیٖنۍ، یہِ چھُ ایکچولی حض سڑکہِ ہٮ۪وان بدلہٕ۔ Is basically اپنی فرسٹریشن کو نکالنے کی کوشش کر رہے ہیں۔ نتہٕ کیٛاہ، تہٕ نتہٕ ؤنۍ تو مےٚ تُہۍ اکھ کتھ، سُہ ہیوٗ بچہِ گژھِ، he should be productive، سُہ گژھِ قوم کہِ بقا خٲطرٕ، صحیح بات۔ He will be more resourceful because that is our resource. ییٚمہِ وِزِ مثال کے طور پر اتھ تہِ کرو أسۍ یہِ حض یہِ گِنٛدنُے ہیوٗ بوز۔ I don't think that's worth. That's worth. Therefore, you have to address the level, prevention, not only at primary level, even before that, what leads to the problems which we are facing. And inshallah, if we address that in a holistic, integrated manner, I think we should be able to hold it. And I must tell you کہ یِم تہِ مثال کے طور پر اَسہِ اکھ یہِ لاسٹ کوسچنُک پارٹ، مگر یہِ یِم تہِ مثال کے طور پر اَسہِ یِم کینسرز چھِ، اللہ تعالیٰ سٕنٛز مہربٲنی چھِ یہِ کہِ اَسہِ چھُ ییٚتہِ وٕنکیٚنَس سٹیٹَس منٛز گورمنٹ سیکٹرَس منٛز واریاہ ژوٚر، واریاہ ژوٚر۔ مطلب گورمنٹ سیکٹرَس منٛز چھُ کینسر ٹریٖٹمنٹ وٕنکیٚنَس تیوٗتاہ اِنٹگریٹڈ تہٕ تیوٗتاہ اَصٕل کہِ بہٕ وَنو تۄہہِ، أسۍ چھِ پروڈیوٗس کران وۄنۍ، مطلب not only manpower, resources, infrastructure تہِ گوٚو ڈیولپ۔ ڈیولپ، آ۔ سٲری فیسلٹیٖز چھِ ایویلیبل۔ ماسِوا کُنہِ، وۄنۍ ٲس دٔلیٖل اکھ کتھ، کانٛہہ نفر چھُ، تٔمِس چھُ یِوان رِشتہٕ دار وَتہِ پَکُن یا کانٛہہ دوس وَتہِ پَکُن، ہے ییٚتہِ مارنَے یِم، ییٚتہِ گژھِ ییٚتہِ گژھِ نہٕ کینٛہہ۔ ایوینچُلی وَنو بہٕ تۄہہِ جِناب اکھ کَتھ، مِثال کے طور پر یِم نٮ۪بر گژھان چھِ، خۄدا گواہ، I am telling you، مےٚ چھِ تقریٖباً 50% پیشنٹ تِمے یِم نیٚبرٕ پَتہٕ واپس آے۔ یِوان مےٚ نِش۔ لہذا چھُس بہٕ وَنان اکھ کَتھ، تِم متہٕ گٔژھتن اَتھ منٛز کینٛہہ۔ And those people realize that, then they realize that. لہذا میانہِ وَننُک چھُ یہِ کہِ ڈاکٹر صٲبَس نِش گٔے، آ ٹھیٖک کَتھ چھِ۔ وٕچھ حض، گورمنٹ سیکٹر چھُ تہٕ پرایویٹ سیکٹر چھُ۔ Government sector, obviously there is lot of rush. آ بِلکُل۔ You have to bear that. بِلکُل۔ یوٗ کیناٹ، مطلب تُہۍ گٔژھِو، تَتہِ گژھِ نہٕ آسُن ڈاکٹر صٲبَس چھِ زیادٕ بٮ۪مار آسان۔ صحیح کَتھ۔ سُہ کیٛاہ کَرِ؟ آ، تٔتھۍ سۭتۍ چھُ وۄنۍ پرایویٹ سیکٹر تہِ۔ یہِ چھُنہٕ تیوٗتاہ ڈیولپ کینٛہہ۔ Private sector is trying to gain some entry into the cancer treatment, which is not satisfactory, but they are doing it. I am sure it will make some difference. But یُس اَسہِ ڈِفرنس، یِم اَسہِ اِنسٹِٹیوٗشنز چھِ، سِکِمز چھُ، یِتھَے کٔنۍ چھُ SMHS hospital چھُ، یا باقٕے وۄنۍ کالجز چھِ بَنیمٕتۍ، مےٚ چھُ باسان اَور، مطلب یُس سون کٲشِر پٲٹھۍ یہِ حض یہِ گرٕ چھُ سُہ سِکِمز۔ تَتہِ چھُ complete integrated treatment of this disease available, and believe me, yes, patient should not expect کہِ مےٚ یی کانٛہہ نفر تہٕ بہٕ آسہٕ تَتہِ آسہِ doctor. He has to wait. He has to wait. He has to wait. ہاں، because of huge rush. It's a huge rush. وۄنۍ ٲس دٔلیٖل اکھ، we had to develop resources, we had to develop infrastructure. Everybody is putting things effort. بہٕ وَنو تۄہہِ اکھ کتھ، ییٚتہِ ییٚمِس بہٕ آس، I was the first DM in medical oncology in Kashmir, in J&K state, in North India. In North India. North India. تہٕ پتہٕ کٔر کٲم، you will be, I mean, glad also, you will be happy to note, 2007, we started DM course here. اچھا۔ I started DM course here. SKIMS میں۔ Yes, SKIMS. So we have, ییٚمہِ وِزِ ییٖتِس کالَس بہٕ نوکری کران اوسُس 2018 تام، ستھ بیچ درٛاے مےٚ۔ بِلکُل۔ And they are working here, they are working. بہٕ چھُسو وَنان تۄہہِ، yesterday I heard one of my students has taken over as HOD medical oncology, SKIMS. SKIMS. ایسا ہوتا ہے۔ ایسا ہوتا ہے، بالکل۔ ایسا ہوتا ہے۔ تو یہ ہم نے یہاں محنت کی تو اب ایسے ہے۔ اب انشاءاللہ جو یہ لوگ at the helm of affairs ہیں، یہ اس کو اور آگے لے جائیں گے۔ ٹرانسپلانٹ اوس نہٕ ییٚتہِ گژھان۔ I did started bone marrow transplant in SKIMS way back 2007, and تب جب میں نکلا تو تقریباً أسۍ ٲسۍ 67 ٹرانسپلانٹ کٔرمٕتۍ۔ Oh, 67 transplants. 67 transplant. It's on record. It's not I am saying, it's on record in our Indian bone marrow transplant registry. ہم نے تو کیا کام شروع کیا۔ کام شروع کیا، اور کام وہ ہوا لڑکے بھی۔ جو میرے وہاں، مطلب، کولیگس ہیں میرے، اسٹوڈنٹس ہیں میرے، and they are doing wonderful, they are continuing the program. لہٰذا چھےٚ کَتھ اَکھ کہِ لُکَن ہِنٛزِ کَتھِ پٮ۪ٹھ گژھِ نہٕ گژھُن کینٛہہ۔ Go and meet a proper doctor, he will guide you, he will definitely guide you. I am confident. ییٚتہِ تہِ سرینگرَس منٛز، سُہ گورنمنٹ ہاسپِٹل ٲسِن، سُہ پرٛایویٹ ہاسپِٹل ٲسِن، believe me, whosoever is at the helm of affairs, I have faith and trust in them. They are doing their job wonderful. And I am so happy that they are serving the people to the best of their capability. And I'm sure, I know this, I have fullest possible faith and trust in this, that they will help people. انشاءاللہ۔ شُکریہ ڈاکٹر صٲب۔ Thank you very much. تو at the end of this podcast بہٕ کرٕ ڈاکٹر صٲبس یہی گزارش کہ جب ہم پھر سے ان سے ملیں، أسۍ کرو کٲم، ہم اس چیز پر بات کریں گے جو چھوٹے بچوں میں کینسر ہوتا ہے، اس کی کیا وجہ ہے۔ بالکل حض۔ Thank you doctor صٲب، شُکریہ۔ Thank you sir, thank you, thank you sir.